Bismillahir Rahman Rahim, Government Boys High School Magam, Class 6th, Subject Urdu, Date Shatwu Nau Sasu, NQS SQS, Mozu Chu, Topic Chu, Yish Espanis Herman Service, Darkas Lakun, Trandun, Chutikat, Tikshakubru, Yaniki Mikiawaja, Chuwaja, the Chatmus Lakun, Agrabat Trandun Garibim, the Kim Katribian, the Kesbim, Tikshak, which was Eskashi, Lakunimus. گۄڈنیٚتھٕے لیٚکھو أسۍ بکت متہِ جِناب ہیڈ ماسٹر صاحب گورمیٚنٹ بایِز ہاے سکوٗل ماگام یعنی کہِ یہِ چھُ سٲنِس سکوٗلَس ناو ییٚتہِ ژٕ پَران چھُکھ ییٚتہِ پَران چھُکھ ٹھیٖک چھا گوٚبرو جِنابِ عالی جِنابِ عالی یعنی کہِ مےٚ کیٛاہ وجہ چھِ اَمہِ بۄن کُن لیٚکھو أسۍ ڈِٹیل گُزارِش خدمت یہِ ہے کہِ ساحل کل رات سے بُخار مےٚ تپ رہا ہے یعنی کہِ رات پٮ۪ٹھ ہسا اوس مےٚ زبردست تف فِوَر اوس مےٚ بہٕ ہسا گوس زبردست بیمار ڈاکٹر صاحب نے 3 دِن کی دوایی دے کر آرام کا مشورہ دیا ہے یعنی کہِ بہٕ ہسا گوس ڈاکٹرس نِش تٔمۍ ہسا ووٚن 3 دۄہن پٮ۪ٹھ ژٕ دوا مگر 3 دۄہن کٔرۍزِ ژٕ آرام یعنی کہِ یتھ أسۍ ونان چھِ ریسٹ تہِ چھِ ونان تہٕ آرام تہِ چھِ ونان ٹھیٖک چھا گوٚبرو اس لیے ساحل 3 دِن تک سکوٗل نہیں آ سکتا بہٕ ہسا ہیٚکہٕ نہٕ 3 دۄہن سکوٗل یِتھ کِہیٖنۍ لہذا عرض داشت کے حق مےٚ 3 دِن کی چھُٹی منظوٗر کر کے مشکوٗر فرمایہِ اس لیے ہسا چھُس بہٕ منٛگان 3 دۄہن چھُٹی اس لیے چھُس بہٕ منٛگان بہٕ 3 دۄہن چھُٹی عین نوازِش ہوگی یعنی کہِ یہِ ہسا چھِ چٲنۍ مہربٲنی ٹھیٖک چھا گوٚبرو پَتہٕ چھُ لیٚکھُن پَنُن ناو یعنی کہِ عرضِ نیاز جاوید احمد یہِ ناو آسہِ چوٗنٛکہِ لٔڑکہٕ 50 تہِ چھِ آسان کَلاسَس منٛز کورِ تہِ چھِ آسان اَسہِ یعنی کہِ پَنُن پَنُن ناو چھُ لیٚکھُن تُہۍ دٔپِو ییٚتٮ۪تھ لیٚکھو رِیاض صٲبَن لیٚوکھ یہِ ناو أسۍ لیٚکھو یِہوٚے ناو نہ پَنُن ناو چھُ لیٚکھُن کَلاس چھُ لیٚکھُن تہٕ رول نمبر چھِ لیٚکھُن ٹھیٖک چھا گوٚبرو بیٚیہِ چھُ لیٚکھُن ڈیٹ ییٚمہِ دۄہ ژٕ گَرِ بیٚہکھ یعنی کہِ یہِ درخاست چون روزِ کَتھ منٛز رجسٹری منٛز یُس تہِ فارم ماسٹر صٲب یی سُہ لٔگی ژےٚ اَمن 3 دۄہن لیٖو اگر درخاست آسہِ نہٕ کِہیٖنۍ فارم ماسٹر چھِ لاگان تیٚلہِ اٮ۪بسٮ۪نٛٹ یعنی کہِ یہِ نَسا چھُنہٕ آمُت کینٛہہ اَسہِ نِش نَسا چھُنہٕ أمۍ سُنٛد کٕہٕنۍ جواز یہِ کَتہِ چھِ مِثال تُہۍ چھُو وٕچھان تہِ آز چھِ حالت تہِ خراب باقٕے چیٖز معاملات تہِ چھِ اِسلیے چھِ آز یِم چیٖز اَسہِ لٲزمَن کَرٕنۍ بیٚیہِ چھِ یہِ سکوٗلُک اَکھ حِصہٕ آسان ڈِسپٕلنُک اَکھ حِصہٕ آسان مِثال یِتھ پٲٹھۍ اَسہِ اُستاد چھِ اَسہِ چھِ ییٚتہِ ہیٚڈ ماسٹر صٲب آسان أسۍ چھِ أمِس ماتحت آسان اگر أسۍ گَرِ بیٚہمو اَسہِ چھِ پٮ۪وان أمِس لیٖو سوزٕنۍ یعنی کہِ مےٚ ہَسا چھِ کٲم گَرِ یا بہٕ ہَسا چھُس بٮ۪مار یا بہٕ ہَسا گوس کُنہِ جایہِ تٔمِس سُہ چھُ اَسہِ اٮ۪رایوَلَس پٮ۪ٹھ لیٖو لاگان یعنی کہِ اگر تَس پَتہٕ تٔمۍ ہیوٚر اَفسَر یی کانٛہہ پنٛنہِ ڈِپاٹمٮ۪نٛٹُک وَنہِ سُہ فلٲنۍ اُستاد کَتہِ چھِ ژےٚ تَسٕنٛز لیٖو چھےٚ سُہ کَتہِ چھِ سُہ ما چھُ خۄدا رٔچھِن کُنہِ جایہِ یا سُہ ما چھُ اٮ۪بسٮ۪نٛٹ بیوٗٹھمُت پوٗچھ تاچھ چھِ کَرُن آسان اِسلیے یِتھ پٲٹھۍ لیٖو آسہِ سُہ چھُ تٔمِس ہاوان سیوٚدُے لیٖو یہِ اُستاد نہٕ ٲسۍ مےٚ آمُت کِہیٖنۍ أمۍ ہَسا چھِ تھوٚمُت لیٖو تہٕ یہِ کیٛاہ سا چھِ لیٖو مےٚ تھوٚمُت سٮ۪نٛکشَن کٔرِتھ مےٚ ہَسا چھِ یَتھ پٮ۪ٹھ تہِ کھٲجمٕژ یِتھَے پٲٹھۍ چھُ تۄہہِ تہِ لیٖو کھَسان پنٛنہِ رجسٹری پٮ۪ٹھ ٹھیٖک چھا گوٚبرو یعنی کہِ یہِ درخاست ہٮ۪کو أسۍ مِثال مےٚ ہُہ لیوٚکھ ییٚتٮ۪تھ 6th کَلاس یہِ ہٮ۪کو أسۍ 7th کَلاسَس منٛز تہِ لیٚکھِتھ یہِ ہٮ۪کو أسۍ 8th کَلاسَس منٛز تہِ لیٚکھِتھ یہِ ہٮ۪کو أسۍ 9th کَلاسَس منٛز تہِ لیٚکھِتھ یعنی کہِ اَتھ چھِنہٕ کٕہٕنۍ پابنٛدی تہٕ مگر یہِ چھِ یِتھَے پٲٹھۍ لیٚکھٕنۍ بیٚیہِ صاف صاف لیٚکھٕنۍ باقٕے وَسَلام ٹھیٖک چھا گوٚبرو